سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. وقال النبي صلى الله عليه وسلم: إذا مات الإنسان انقطع عنه عمله إلا من ثلاث، أو صدقة جارية، أو علم ينتفع به، وولد صالح يدعو له أو لهما. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت احترام پرن بلند آواز سٲری، اللهم صل وعلى آل سيدنا محمد وأصحاب سيدنا وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آله وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا نبي الله وعلى وأصحابك يا نورا من نور الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه. بعد از خدا بزرگ توئی، قصۂ مختصر جانان سال ثانی، جانان سال ثانی، یکھنا بلاے لگ یو، پیمان چھی ژےٚ بری بری، پیمان چھی ژےٚ بری بری، چکھنا بلاے لگ یو جانان۔ پتہٕ برونٛہہ، تَلہٕ سا ہُمن پٔتمٮ۪ن کرٕ بہٕ گُزٲرِش، تَلہٕ سا تُہۍ کھٔسِو برونٛہہ پہن۔ ہُم پٔتِم، تھوٚد ؤتھِو، تھوٚد، تھوٚد ؤتھِتھ یِیِو سٲری برونٛہہ۔ یُس یُس تشریٖف تھایہِ مجلِس اندر، تٔمِس چھِ میٲنۍ گُزٲرِش، سُہ انہِ برونٛہہ پہن تشریٖف۔ تِکیازِ یِکوَٹَے اگر کرو سٲری رٔلِتھ مِلِتھ، زارٕ پار دِو یتھ سٲرسٕے مجلِس انہِ شوٗب ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اصل پٲٹھۍ تشریٖف برونٛہہ پہن، بیٚیہِ رژھا۔ نہ، یہِ یِکوَٹَے بِہِو۔ جانان سا نے جانان یکھنا بل گیو۔ یو جانان۔ کڑ اتھ نٮ۪بر، دپُس، مےٚ چھُ چون دِل سٕے آمار۔ یوٗت کیٛازِ روٚٹتھم غُبار، یوٗت کیٛازِ روٚٹتھم غُبار، بے تابس ہا دیٖدار، بے تابس ہا دیٖدار، دیکھنا یو جانان۔ پتہٕ برونٛہہ اکے آواز، جانان۔ یکھنا بلاے لگ یو جانان۔ دپُس بہٕ زِ بہٕ زِ کباب جگرس، بہٕ زِ بہٕ زِ کباب جگرس، پیشکش یا تھٲیِم یو، پیشکش یا چھانے مےٚ عاشق کٔرِم یو، چھانے مےٚ عاشق کٔرِم یو، چھےٚ کھٮ۪کھنا بلاے لگ یو جانان۔ اکھ رژھا ونُس بڑِ جانان۔ یکھنا بلا یو پیمان چھی ژےٚ بری بر، پیمان چھی ژےٚ بری بر، چھکھنا یو جان۔ کڑ اتھ نٮ۪بر بڑِ ونس یا رسول اللہ۔ یا رسول اللہ۔ دپُس تراوکھ نا سون ملال۔ یکھنا ژٕ سون سا، یکھنا ژٕ سون سا، کیُتھ چھُ چون خدو خالے، نبیا کیُتھ چھُ چون خدو خالے، ہاوکھ نا یو جانان۔ ون عاشقا بڑِ بڑِ جانان۔ آہا جانان۔ تیٚلہِ وَنُس یِتھَے پٲٹھۍ، نار دوٚد یہِ سیٖنہٕ میون، نار دوٚد یہِ سیٖنہٕ میون، مٹی چھُے عیال سون، مٹی چھُے عیال سون، کرکھ نا چار سون، نبیا کرکھ نا، کرکھ نا با یو جانان سانہِ جان۔ أمہِ حض چانہِ لول تبرے، أمہِ حض چانہِ۔ مگر، مگر، مگر زامہٕ سا آہم خبرے لگیا میانہِ نبیا، زامہٕ سا آہم خبرے، زامہٕ سا ہٮ۪کھ نا لگیو جانان نے جانان۔ بڑِ ونُس یِکھ نا یو پیمان چھی ژےٚ بری بری پیمان۔ چکھ نا یو جان۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا يا الله واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام يا الله وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ ذی عزت، ذوی الاحتشام، نگراں آل جموں و کشمیر تحریک صوت الاولیاء ضلع بڈگام، مکرمی محترم المقام مولانا مشتاق احمد رضوی صاحب، و ذی عزت باقی ائمہ، ذمہ داراں، اراکین مجلس ہذا، عزیز بزرگو، نوجوان دوستو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہٕنٛدیو محبینو پروانو، پردہ نشین اسلٲمی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شان وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان مجلس اندر، محفل اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بنن لاتعداد درود و سلام بر ذات آقائے نامدار، تُہنٛدِس تہٕ میٲنِس دل کِس قرار، چشمن ہٕنٛدِس شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲیِن اجابت۔ یہِ بنِن سانہِ خٲطرٕ ذریعہ ہدایت، یہِ بنِن سانہِ خٲطرٕ ذریعہ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن گۄنہن مغفرت، سانٮ۪ن سہون، خطہن، لغزشن بخشِن معٲفی، سانٮ۪ن عٲبن کر پردٕ پوشی۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ بہرحال، صبح پٮ۪ٹھ گوٚو تُہۍ پننٮ۪ن مقتدر علماء کرامن ہٕنٛدۍ خطابات سماعت کران۔ مےٚ ناچیزس ٲس دعوت، بہٕ سپدیوس حاضر خدمت۔ مختصر کینٛہہ گُزٲرِشات ہٮ۪تھ تُہنٛدِس خدمتس اندر۔ تہٕ مےٚ چھُ ییٚتہِ پتہٕ تہِ بیٚیِس أکِس جایہِ پروگرام، اوے موٗجوٗب کٔر مےٚ مختصر اندازس اندر تُہنٛدِس خدمتس منٛز خطبہ مسنون پیش۔ تہٕ امی حوالہٕ کرٕ بہٕ کینٛہہ گُزٲرِشات، یُس یِمو تُہنٛدِس خدمتس اندر تھوو۔ قبرِ ہُنٛد عذاب یا انسانس گۄناہ کٔرِتھ کیازِ چھُ قبرِ ہُنٛد عذاب تُلُن؟ امی موضوعٕکۍ حوالہٕ کرٕ بہٕ گُزٲرِشات۔ البتہ ییٚمہِ پروگرامٕچ ٲس نہٕ مےٚ راتھ شام تام تہِ پتہ کِہیٖنۍ۔ یہِ چھُ ہنگٲمی حالاتن منٛز وٕنکٮ۪ن میون تتہِ پٮ۪ٹھ یوٚتام تشریف انُن۔ تہٕ چلو، ربِ کعبس کُن چھُ حمد تہٕ ثنا۔ تار دیُتُن، تۄہہِ سۭتۍ سپدیو مُلاقات۔ تہٕ بیٚیہِ اوس نہٕ یِمو برونٛہہ تہِ ووٚنمُت کینٛہہ کتھ موضوعس تہٕ کِتھ پٲٹھۍ چھِ کتھ کرٕنۍ، کلام کرُن، تِکیازِ کانٛہہ موضوع چھُ تیُتھ تہِ آسان یتھ پٮ۪ٹھ نہٕ انسانس تیٲری آسہِ، اور لوگوں میں اس کا پھر حق ادا کرنا بہت مشکل ہوتا ہے۔ بہٕ کرٕ یِمن گُزٲرِش، ییٚمہِ ساتہٕ یِمن یِژھ کانٛہہ مجلس آسہِ آسان، پھر موضوع وہاں سے ہو، تہٕ کم سے کم گژھِ دۄن ترٛٮ۪ن ژۄن دۄہن برونٛہہ امہِ موضوع خٲطرٕ، چُناو خٲطرٕ ضروٗری ونُن یا اطلاع دِنۍ۔ تہٕ بہرحال تیٚلہِ تہِ چھُنہٕ پرواے کینٛہہ، اللہ تعالیٰ نے عنایت کی ہے ایسی کہ ہر کُنہِ موضوعس پٮ۪ٹھ ہٮ۪کو أسۍ کتھ کٔرِتھ انشاءاللہ ربِ کعبہ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ تہٕ بہٕ کرٕ ہو بہو تِمے کلمات عرض تُہنٛدِس خدمتس منٛز، یُس اسہِ یِمو موضوع منتخب کوٚر۔ تُہۍ چھِوا مے کُن سٲری؟ مےٚ باسان تۄہہِ چھو نِندٕر ہِش کھٔژمٕژ سارنٕے۔ ہاں؟ وٕچھِو، زامنہِ چھِ علامت نِندرِ ہٕنٛز، کٲڑ پھٕٹرٲیِتھ بِہُن چھُ علامت نِندرِ ہٕنٛز یا پریشان ذہنٕچ۔ اگر تۄہہِ منٛز تہِ کانٛہہ پریشان بِچور گوٚو، نٮ۪بر کُن اگر چکرا وکرا کرِ، بہٕ چھُس نہٕ تیوٗتاہ ترٛوٚش، بہٕ دَپَتھ ژٕ کیٛازِ درٛاکھ۔ مگر یُس وۄنۍ بیٚہہِ، سُہ گژھِ کم سے کم تھوڑا بیدار، بڑِ پہن۔ بیٚیہِ ہنا بیدار، تیٚلہِ یی تٔمِس سۭتۍ کتھ کرنس مزٕ۔ نتہٕ کھسہِ تُہنٛدِ سۭتۍ کایُن تٔمِس تہِ یُس برونٛہہ کنہِ بولان آسہِ۔ سۄ چھو تۄہہِ پانس حالت بنٲومٕژ۔ بڑِ پہن بوزا بہٕ سبحان اللہ۔ ییٚلہِ انسان کرِ مجلس، بہٕ اوسُس راتھ تہِ ٲسۍ أسۍ کتہِ تام، مےٚ باسان یہِ کتھ کٔر مےٚ تتہِ تہِ۔ اتھ مجلس اندر گژھِ انسانس آسٕنۍ دۄیہِ ترٛٲوے مغز أتھۍ۔ تِکیازِ کانٛہہ تہِ، کانٛہہ نتہٕ کانٛہہ کتھ آسہِ سۄ، یۄس أمۍ سٕنٛدِس ذہنس بکار لگہِ تہٕ ٲخرت تُہُنٛد تہٕ میون سُدرِ۔ یِہوٚے چھُ تۄہہِ تہٕ میانہِ خٲطرٕ بہتر واللہ۔ تُہۍ چھِوا مے کُن وۄنۍ سٲری؟ ییٖتۍ زٕ ییٚتہِ چھِو، تِم روٗزِو کتھا کتھا کران کران۔ تیٚلی لگہِ اتھ کتھ بوزنس تہِ مزٕ انشاءاللہ۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت۔ مےٚ چھُ امہِ چیٖزُک احساس کہِ تۄہہِ گوٚو صُبح پٮ۪ٹھ ییٚتٮ۪ن تشریف تھٲوِتھ۔ یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ کہِ کانٛہہ بیٚہہِ دۄہس۔ اگر مولوی صٲب تھاوہن برونٛٹھ کَنہِ، یہِ تہِ وۄتھِ وۄنۍ پٔہرۍ پٔہری تھوٚد۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، یہِ تہِ چھِ سعادت مندی اکھ۔ یہِ چھُ رۄب سُنٛد فضل تہٕ کرم۔ تہٕ یہِ فضل کرم میلیو تۄہہِ تہٕ مےٚ، یہِ ما میلہِ بدل کٲنٛسہِ؟ واریاہ آسن تِم تہِ یِم سڑکو آسن نژان، أڑۍ آسن دُکان پینجن پٮ۪ٹھ، أڑۍ آسن بدل کُنہِ گۄنہن باقین چیٖزن منٛز مُبتلا۔ أتھۍ ژٲرۍ اللہ تعالیٰ ہن دوٚپُن، تانۍ دِمے نہٕ بہٕ گۄناہ کرنہٕ، وَلہٕ بہٕ رَٹَتھ پننِس کُنہِ سایس تل، کُنہِ مجلس منٛز، ییٚتٮ۪ن ژٕ یادِ خۄدا تہٕ یادِ رسول اکرم صلی اللہ علیہ وسلم کران۔ صحیح چھا کِنہٕ نہ؟ اوے کر بہٕ عرض، تِکیازِ مےٚ نِش چھُ وقت حض واریاہ کم۔ اتھ کم وقتس منٛز ییٖتہِ بڑِ موضوعٕچ کتھ کرٕنۍ چھِ دُشوار، مگر تیٚلہِ تہِ کر بہٕ کینٛہہ نتہٕ کینٛہہ تِم کلمات عرض یِم تۄہہِ تہٕ مےٚ بکار لگن۔ قبرِ ہٕنٛدِس عذابس پٮ۪ٹھ چھُنہٕ کٲنٛسی عٲلمس از تام اختلاف گوٚمُت۔ یِتھ پٲٹھۍ زن کُنہِ مسلس متعلق چھُ آسان اختلاف، أڑۍ چھِ ونان یہِ، أڑۍ چھِ ونان یہِ، لیکن یہ طے ہے کہ قبر کا عذاب حق ہے۔ اتھ منٛز چھُنہٕ اختلاف، نہ کٲنٛسہِ مذہب سۭتۍ، مطلب مسلمانو منٛز مکتبہ فکرن، نہ بدل کٲنٛسہِ۔ یہِ چھِ سٲری زانان یہِ ہسا چھُ حق۔ حتیٰ کہ اتنا کہا گیا ہے، یُس قبرِ ہٕنٛدِس عذابس انکار کرِ، تکفیر کرِ، وہ کافر ہے، حرام کام میں وہ مبتلا ہو جائے گا۔ تیٚلہِ چھُ اسہِ سارنٕے گۄڈٕ یہِ چیٖز سمجھُن کہِ قبرِ ہُنٛد عذاب چھُ حق۔ تُہۍ چھِو حض ییٚتھۍ کِنہٕ نہ؟ اوے کر بہٕ عرض اَتہِ پٮ۪ٹھ۔ مےٚ پٔر آیت مبارکہ۔ رۄب فرماوان، "کیف تکفرون باللہ وکنتم امواتا۔" اَتے ترِوٕ تۄہہِ سمجھ قبر چھا کِنہٕ نہ؟ رۄب فرماوان، تُہۍ کِتھ پٲٹھۍ چھِو اللہ تعالیٰ سٕنٛدۍ احکامات جُٹلاوان؟ مے کُن چھِوا؟ مےٚ ووٚن اورٕ یورٕ ما وٕچھِو۔ اگر تۄہہِ وٕچھُن چھُ، سُہ اکھ نیرِ نٮ۪بر۔ یُس ییٚتہِ بیٚہہِ، سُہ وٕچھِ یوٚکنُے۔ تِکیٛازِ قرآن پرنس منٛز تہِ ییٚلہِ نہٕ ژےٚ نظر ٹھہری، تیٚلہِ کتھ منٛز ٹھہری؟ اگر بچہٕ کوٚٹ آسہِ ہا، ژےٚ آسہِ ہا أتھۍ پٮ۪ٹھ کلو پیٹھۍ کھوٚتمُت۔ آسہِ ہا نہ کھوٚتمُت؟ یہِ چھِ حالت سٲنۍ مُسلمانن منٛز، أسۍ کیٛاہ کرو اتھ؟ اوے چھِ مےٚ گُزٲرِش، اگر یُس ییٚتہِ روزِ، سُہ وٕچھِ نہٕ اورٕ یورٕ کینٛہہ، نتہٕ تُلن بہٕ تھوٚد پتہٕ۔ بہٕ بوزناوس پنٕنۍ ہن ییٖژ ہن مےٚ پٔر۔ نتہٕ اگر ییٚتہِ بِہِو، تیٚلہِ بِہِو سکوٗن تہٕ آرام سان۔ اسہِ چھَنہٕ کوانٹِٹی ضروٗرت کینٛہہ، ہور تام گژھن صفہٕ۔ نہ، اسہِ چھِ کوالٹی ضروٗرت۔ تُہۍ بِہِو 10 نفر، باقٕے ژٔلِو سٲری، بہٕ پرٕ تِمن 10 تہِ، مگر بوزن والٮ۪ن 10۔ رۄب فرماوان، "کیف تکفرون باللہ؟ تُہۍ کِتھ پٲٹھۍ چھِو رۄبس انکار کران؟ مےٚ کُن چھوا؟ تُہۍ کیازِ چھِو رۄب جُٹلاوان؟ تُہۍ کیازِ چھِو أمۍ سٕنٛدۍ احکامات جُٹلاوان؟ تُہۍ کیازِ چھِو نہٕ خۄداے سُنٛد مانان؟ ژھۄٹٮ۪ن لفظن منٛز ونہٕ بہٕ۔ حضرت کیازِ؟ دوٚپُن، وکنتم امواتا، تُہۍ ٲسوٕ نہٕ کِہیٖنۍ، تُہۍ ٲسوٕ مردٕ۔ ؤنِو، ماجہِ ہٕنٛدِ شِکمہٕ برونٛہہ کیٛاہ اوس بچہٕ؟ بڑِ پایہِ ؤنِو، اتھ شِکمس منٛز واتنہٕ برونٛہہ کیٛاہ اوس؟ کچھ بھی نہیں۔ أتھۍ شِکمس منٛز چھُ أکِس خوٗنہٕ گنٛدٕ قطرس خوٗن بنٲیِتھ، ماز بنٲیِتھ اللہ تعالیٰ انسٲنی شکل عطا کران۔ اوے چھُ رۄب ونان، کنتم امواتا، تُہۍ ٲسوٕ سٲری مردٕ، مگر اللہ تعالیٰ ونان، فاحیاکم، تۄہہِ دِژنو زندگی ذاتِ پاکہِ حضرتِ۔ وٕچھِو، موت و حیاتُک فلسفہٕ کرٕ بہٕ عرض۔ گۄڈٕ اوس نہٕ انسان، نہ کتھ چھِ کرٕنۍ حضرت۔ مےٚ دوٚپ، مےٚ کھسہِ تُہنٛدِ کھۄتہٕ برونٛہہ تیٚلہِ واللہ۔ اہن حض، آ، یہِ چھُ طے۔ مےٚ چھُنہٕ یِوان یِمن سۭتۍ بار پار۔ اتھ کیٛاہ کرِ؟ یہِ چھِ مےٚ فطرت، بہٕ کیٛاہ کرٕ؟ مےٚ اگر نہٕ تُہۍ کتھ کٔرِو، اکھ کتھ تہِ اگر بہٕ بوزناو، تیٚلہِ ؤنۍزیو تُہۍ۔ گۄڈٕ ووٚن خۄدایَن، تُہۍ ٲسِو سٲری مردٕ، کِہیٖنۍ نہٕ۔ فاحیاکم، پتہٕ کٔرِو خۄدایَن بڑِ پہن۔ کتھ چھا رلاوٕنۍ تگان؟ آ، تیٚلہِ کٲشُر چھُوا سمجھ یِوان؟ تیٚلہِ کٔرِو کتھ۔ فاحیاکم گوٚو، تۄہہِ دِژنو اللہ تعالیٰ ہن زندگی۔ مگر پتہٕ ییٚلہِ وۄنۍ زندگی دِژٕن، 10 ؤری آسہِ نا، 4 ؤری آسہِ نا، 30 ؤری آسہِ نا، 40 ؤری آسہِ نا، دوٚپُن، ثم یمیتکم، امہِ پتہٕ مارتھ۔ گۄڈٕ کیٛاہ اوس تیٚلہِ؟ بڑِ ؤنِو۔ تیٚلہِ کتھ کِتھ أنِن ییٚلہِ بیٚیہِ مارِ؟ أتھۍ چھِنہ ونان جنت، سُہ چھُ امے پتہٕ سٹارٹ گژھان۔ کٔرتھا نیک اعمال ول جنتس تراوتھ، کٔرتھا بُرٕ اعمال ول جہنمس تراوتھ۔ یہِ چھُ یِہوٚے یہِ مٔنٛزِم ٹٔرم انسانس سٲرٕے حال گژھان۔ أتھۍ منٛزٕے چھُ یہِ سورُے۔ گۄڈٕ ووٚنُن پانے تُہۍ ٲسِو مردٕ، امہِ پتہٕ ووٚنُن پانے تُہۍ کٔرِو خۄداین بڑِ پہن بیٚیہِ رژھا۔ اہن حض، امہِ زندگی پتہٕ کیٛاہ؟ دوٚپُن، ثم یمیتکم، امہِ پتہٕ مارتھ بہٕ بیٚیہِ۔ مگر ییٚلہِ بہٕ مارتھ، امہِ پتہٕ کیٛاہ حض کرکھ؟ دوٚپُن، ثم یحییکم، امہِ پتہٕ کرتھ۔ یِم کٔژ موت آے؟ یِم کٔژ زندگی آے؟ بڑِ پہن ون۔ اکھ موت چھُ دُنیاہس یِنہٕ برونٛہٕے۔ تُہۍ چھِو حض یہِ؟ بیٛاکھ موت چھُ دُنیاہس یِتھ۔ مگر اکھ زندگی چھُ دُنیاہس منٛز، بیٛاکھ زندگی چھِ مرنہٕ۔ شاید آسہِ مےٚ باسان سمجھ آمُت۔ انسان اوس نہٕ کِہیٖنۍ، أمِس دِژ رۄبن زندگی۔ وۄنۍ ییٚلہِ زندگی دِژنس، دوٚپنس تیٚلہِ تہِ مارتھ۔ اچھا ون، خۄدا صٲبس چھا تمہِ ساتہٕ آر یِوان ییٚلہِ شِکمس منٛز تہِ چھُ بچہٕ مران؟ تُہۍ چھِ حض ییٚتھۍ کِنہٕ نہ؟ اچھا، بہٕ زن کرٕ ہا عرض رۄبِ کعبہ سٕنٛدِ دربار۔ نہ حض، ییٚلہِ ژےٚ بچہٕ اوٚنُتھ، 2 دۄہن ہُنٛد، 3 دۄہن ہُنٛد، 4 دۄہن ہُنٛد، ژٕ کیٛازِ چھُن تیٚلہِ پتہٕ یہِ ماران؟ تُہۍ چھِو حض مےٚ کُن سٲری؟ أمۍ نے وۄنۍ کِہیٖنۍ وٕچھ بِچٲرۍ۔ دوٚپُن، أمِس چھُ رِزق اوتُے۔ بس، أمِس چھُنہٕ اَمہِ اَپور یَتھ دُنیاہَس منٛز بِہُن۔ اگر أمۍ سٕنٛز چشم کھوٗجِن، اوسُس قٕسمت، وٕچھ مٲلِس، وٕچھ ماجہِ، وٕچھ ہسپتالَس، وٕچھ گَرَس۔ اَمہِ علاوٕ چھُس نہٕ دِوان نٮ۪بر تہِ نیرنہٕ۔ بس حض، ژےٚ چھے یِژٕے زندگی۔ گویا اگر انسان دپہِ ہا، نہ حض، اسہِ چھُنہٕ مرُن کِہیٖنۍ، پھر چھوٹا بچہ بھی نہیں مرتا، یا کوئی بزرگ ہو کر اتنا 100 سال پا کر نہیں مرتا۔ امہِ مرنن چھُنہٕ تھوٚومُت ٹائم کینٛہہ، اتھ ووٚنُن، لا یستقدمون ساعة ولا یستأخرون۔ نہ گژھِ اکھ شاہ پتھ، بڑِ پہن، بڑِ پہن۔ تیٚلہِ ترِ سمجھ۔ آ، زٕ ژور نفر چھِ تِم یِم کتھ کران چھِ۔ نہ گژھِ یہِ موت اکھ شاہ پتھ، ییٚمہِ ساتہٕ اتھ یُن چھُ۔ مگر بہٕ کرٕ ہا تیٚلہِ عرض اکھ، بہٕ وٕچھٕ تۄہہِ منٛز کُس چھُ بیدار۔ تیٚلہِ کیٛازِ یِم مولوی آسان دعا کران، خۄدایا عمرِ کر برکت؟ ؤتھِو تھوٚد وۄنۍ۔ ؤتھِو، تُہۍ ییٚلہِ نہٕ کتھٕے چھِو کران۔ یِم کیٛازِ ونان تیٚلہِ خۄدایا عمرِ کر برکت؟ قرآنٕے ونان لا یستقدمون، گژھی نہٕ امہِ حالہٕ برونٛہہ، ولا یستأخرون، نہ گژھِ۔ بڑِ ؤنِو۔ کٲنٛسہِ چھُ 5 بجہِ مرُن، یہِ مرِ 4:30، یہِ مرِ 5:30، أمِس کمہِ ساتہٕ مرُن؟ برکت کیٛاہ گٔے تیٚلہِ؟ تیٚلہِ نہ چھُو تُہۍ ییٚتہِ کِہیٖنۍ۔ مےٚ اَتھ سوالَس أنۍزیو مےٚ جواب، ییٚمہِ دۄہ میلوٕ تَمہِ دۄہ ؤنۍزیو مےٚ۔ اَتھ نہ چھُ پَتھ گژھُن، نہ چھُ برونٛہہ گژھُن۔ ییٚمہِ دۄہ رۄبِ کعبہن اَمہِ خٲطرٕ مُتعین وقت چھُ سانہِ خٲطرٕ کوٚرمُت، تَمہِ ساتہٕ چھُ مرُن۔ مگر اَکٕے چیٖز چھُ ہِڈن، ہِڈن میٖنٕز کھٔٹِتھ۔ سُہ کیٛاہ گوٚو؟ Death keeps no calendar. أمِس چھَنہٕ یِژٕے ہن اِنسانَس پتہ مےٚ کٔژِ بجہِ چھُ۔ اگر 5 چھُس مرُن، 5 مرِ یہِ برابر۔ مگر یہِ چھَس نہٕ پتہ 5 مرا 10مہِ، 5 مرا 20مہِ، 5 مرا 30مہِ، 5 مرا کتھ ڈیٹس۔ یہِ چھِ پتہ صرف ذاتِ پاکہِ حضرتِ اللہ جل شانہس۔ بہٕ کرٕ وۄنۍ عرض تۄہہِ، دٔپِو گۄڈٕ چھُ اِنسان آسان۔ نہ، تیٚلہِ کیٛاہ یاد تھوٚوُ تۄہہِ؟ مرد۔ اَمہِ پتہٕ چھُ رۄب دِوان، اَمہِ پتہٕ چھُس ماران، اَمہِ پتہٕ چھُس بیٚیہِ کران۔ مگر پتہٕ ووٚننس بیٚیہِ، دوٚپنس، ثم الیہ ترجعون۔ ییٚلہِ بہٕ پتہٕ مرنہٕ پتہٕ بیٚیہِ زِندٕ کرتھ، تَمہِ پتہٕ چھُے ژےٚ بیٚیہِ اللہ تعالیٰ ہس نِشی یُن۔ یعنی ژےٚ حساب چھُے دیُن وۄنۍ، روزِ محشر کہِ دۄہ کھڑا چھُے گژھُن، یُن چھُے بیٚیہِ خۄدایس نِشی۔ بہٕ زن کرٕ ہا عرض پننٮ۪ن جوانن بُزرگن، اتھ منٛز کیٛاہ اوس گۄڈٕ؟ موٗدمُت۔ پتہٕ کیٛاہ دِژہس؟ زندگی پتہٕ کیٛاہ؟ بڑِ پایہِ وَن۔ موتہٕ پتہٕ کیٛاہ؟ یُس یہِ امہِ زندگی پتہٕ موت چھُ تہٕ موتہٕ پتہٕ زندگی چھِ، اتھ یُس یہِ منٛزس مرحلہٕ چھُ نا، یہی قبر ہے۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ گۄڈٕ نہٕ کینٛہہ، تمہِ پتہٕ یۄس زندگی آو، امہِ زٮ۪نہٕ پتہٕ یوٚتام یہِ مرِ، امہِ مرنہٕ پتہٕ برابر توٚتام یوٚتام أمِس اللہ تعالیٰ قبرِ منٛز بیٚیہِ تھوٚد تُلہِ، توٚتامَتھ چھُ أمِس برابر کمیُک مرحلہٕ؟ تیٚلہِ کتہِ آوُ سمجھ؟ قبرِ ہُنٛد۔ وۄنۍ اوس نا بہٕ ونان، مرِ ییٚلہِ انسان مسلمان، أمِس کتھ منٛز تھاوان؟ قبرِ منٛز۔ قبرِ منٛز نیرِ یہِ امہِ دۄہ نٮ۪بر، ییٚمہِ دۄہ اللہ تعالیٰ یتھ سٲرسٕے قیامت دُنیاہس انہِ۔ توٚتام کتھ منٛز چھُ وۄنۍ یہِ؟ اکہِ لٹہِ ون بڑِ پہن۔ ون چھا وۄنۍ قبرِ ہُنٛد عذاب حق؟ چھا وۄنۍ قبرِ ہٕنٛز سہوٗلیت حق؟ اگر انسانس اعمال رٕتۍ آسن، أمِس آسیا عذاب کِنہٕ سہوٗلیت؟ بڑِ پہن۔ اگر أمِس گۄناہ ٲسۍ، أمِس آسیا سہوٗلیت کِنہٕ عذاب؟ وۄنۍ کیٛاہ چھُ مےٚ تیٚلہِ واز پرُن؟ دٔپِو، قبرِ ہُنٛد عذاب چھُ وۄنۍ حق۔ یہِ گوٚو قرآنِ پاک سۭتۍ ثٲبت۔ یپٲرۍ کوٚر رۄبن بیان، دوٚپُن، کُلُّ نفسٍ ذائقۃ الموت۔ ہر کٲنٛسہِ انسانس چھُ موتُک پیالہٕ۔ آ، یِتھے پٲٹھۍ کٔرِو کتھ، یِتھ پٲٹھۍ وۄنۍ کریو۔ کٔرِو تُہۍ پانٛژے دَہے، پرواے چھُنہٕ، پٔتِم گٔے پانسٕے۔ موتُک پیالہٕ چھُ ہر کٲنٛسہِ انسانس۔ اتٮ۪ن کرٕ نہٕ بہٕ وۄنۍ انسان ٹرم استعمال کینٛہہ، بہٕ ونہٕ زِندٕ زُوس۔ سُہ ہٲر ٲسِن، بُلبُل ٲسِن، برور ٲسِن، ہوٗن ٲسِن، گٲڈ ٲسِن، کانٛہہ تہِ ٲسِن۔ اس کو ایک دن مرنا، یتھ ونان چھِ ون پلیس ٹو انادر۔ أمِس چھُ اکہِ جگہ پٮ۪ٹھ گژھُن بیٚیِس جگہس۔ یتھ متعلق کوٚر بیان پانے حضرت رسول خداین۔ اکہِ لٹہِ ون بڑِ۔ نبی پاک علیہ السلامن ہٕنٛز عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن روایت، دپان اکھ یہودۍ خاتون آیہِ در خدمت عائشہ صدیقہ رضی اللہ عنہا۔ یہِ کتھ تھاین میٲنۍ بزرگ جوان یاد، تِکیازِ مےٚ چھُ گۄڈٕ دلیل دِنۍ، اما قبرِ ہٕنٛدِس عذابس متعلق کیٛاہ چھُ کوٚرمُت بیان تُہنٛدۍ تہٕ میٲنۍ رسول اکرم صلی اللہ علیہ۔ تو میانیو بزرگو، میانیو جوانو، حدیث بوٗزِو۔ عن عائشہ رضی اللہ تعالیٰ عنہا، عائشہ رضی اللہ عنہا کرن بیان، ان یہودیۃ دخلت علیہا، اکھ یہودی خاتون آیہِ میٲنِس کمرس منٛز گٔے دٲخل، میٲنِس حجرے پاکس منٛز گٔے دٲخل، فذکرت عذاب القبر، تٔمۍ ہسا لوگ تذکرٕ کرُن کتھ متعلق؟ نہ، بڑِ، بڑِ، بڑِ۔ بہٕ چھُس حدیث بوزناوان، یہِ بوٗزِو۔ عذابِ قبرس متعلق۔ فقالت لہا۔ أمۍ ہسا ووٚن أمِس، اعاذک اللہ من عذاب القبر۔ اللہ تعالیٰ کٔرِنَے عذابِ قبر نِش آزاد۔ حضرت عائشہ ونان، مےٚ کوٚر أمِس دعا، رۄب بچٲینَے کَمہِ نِش؟ قبرِ ہٕنٛدِ عذابہٕ نِش۔ اہن حظ، اَمہِ پتہٕ دپان، فسألت، یا ؤنِو، فسألت عائشہ رسول اللہ صلی اللہ علیہ وسلم عن عذاب القبر۔ ییٚلہِ أمۍ خاتوٗنۍ سوال کوٚر، عائشہ رضی اللہ عنہا آیہِ در خدمت محمد عربی صلی اللہ علیہ وسلم۔ اتی کوٚرُن عرض، نبی، مےٚ وَن حظ عذابِ قبرس متعلق، کیٛاہ یہِ چھا برحق کِنہٕ نہ؟ حضور فرماوان، فقال نعم۔ اے عائشہ، بالکل عذابِ قبر یِیہِ ضروٗری۔ قبرِ ہُنٛد عذاب چھُ برحق۔ عذاب القبر حق۔ عذابِ قبر چھُ حق۔ اَمہِ پتہٕ کیٛاہ ووٚنُن؟ قالت عائشہ، عائشہ ونان، فما رأیت رسول اللہ صلی اللہ علیہ وسلم بعد صلی صلاۃ۔ دوٚپُن، مےٚ وُچھ نہٕ کٕہٕنۍ نماز پران حضرت رسول اکرم صلی اللہ علیہ وسلم، یتھ نمازِ پتہٕ نہٕ میون نبی اوس بیان فرماوان، الا تعوذ باللہ من عذاب القبر۔ بخاری تہٕ مسلمُک حدیث پاک چھُ، چھنہٕ سۄ کانٛہہ نماز یتھ نمازِ پتہٕ نہٕ مےٚ نبی وُچھ، خدایا عذابِ قبر نِش دِ۔ اکہِ لٹہِ وَن بڑِ۔ گۄڈٕ کرٕ بہٕ ثٲبت، پتہٕ کرٕ بہٕ سۄ کتھ یتھ ژےٚ مزٕ بوزنس یی۔ عائشہ رضی اللہ عنہا ونان، یہودۍ خاتوٗن آیہِ، عرض کوٚرُن، کیٛاہ سا عذابِ قبر یِیا؟ مےٚ دوٚپمَس، اللہ تعالیٰ بچٲینَے کَمہِ نِش؟ بچٲوتن یتھ جماعتس تہِ۔ اہن حظ، امہِ پتہٕ دوٚپُن، یِہوٚے سوال کوٚر مےٚ رسوٗلِ خۄدایس صلی اللہ علیہ وسلم۔ مےٚ دوٚپمس، آقا، عذابِ قبر یِیا؟ دوٚپُن، آ عائشہ، بالکل عذابِ قبر چھُ حق۔ حتیٰ کہ عائشہ رضی اللہ عنہا فرماوان، امہِ پرٛژھنہٕ پتہٕ وُچھ نہٕ مےٚ نبی کٕہٕنۍ سۄ نماز پران، یتھ نمازِ پتہٕ نہٕ حضور اوس دپان، خدایا، اسہِ تہِ دِ عذابِ قبرٕ نِش۔ اوے چھُنا ونان تُہۍ تہِ، ربنا آتنا فی الدنیا وفی، أتنٕے روٗزِ، پتہٕ بوزناو بہٕ امیُک معنی۔ کر وۄنۍ أتی امہِ حالہٕ پننِس ذہنس تھوڑا بہت غور کرنٕچ ضروٗرت چھِ کہ نبی اکرم صلی اللہ علیہ وسلمن تہِ فرمو، عذابِ قبر چھُ حق۔ قرآنِ پاک سۭتۍ تہِ گوٚو ثٲبت، عذابِ قبر چھُ حق۔ اوے موٗجوٗب کرے بہٕ یہِ چیٖز عرض۔ عن ابی ہریرہ رضی اللہ تعالی عنہ قال، کان رسول اللہ صلی اللہ علیہ وسلم یدعو و یقول۔ تۄہہِ چھا میون یِوان سمجھ؟ مےٚ ہسا وُچھ رسول اکرم صلی اللہ علیہ وسلم یدعو، دعا کران۔ کیٛاہ وُچھُم کران؟ اہن حظ، دعاہس منٛز کیٛاہ اوس ونان؟ دوٚپُن، یقول، سُہ اوس ونان، اللہم انی اعوذ بک من عذاب القبر۔ آ خدایا، اسہِ دِ عذابِ قبرٕ نِش۔ یہِ کُس منٛگان؟ رسول اللہ۔ بڑِ پہن۔ نہ بیٚیہِ ہنا۔ صلی اللہ علیہ۔ اہن حظ، امہِ پتہٕ کیٛاہ ونان؟ ومن عذاب النار۔ بیٚیہِ دِ عذاب نار نِش تہِ نجات۔ حضرت بیٚیہِ، ومن فتنة المحیا والممات۔ مرنٕکۍ تہٕ زندگی فتنہٕ نِش تہِ دِ نجات۔ اہن حظ، امہِ پتہٕ، ومن فتنة المسیح الدجال۔ بیٚیہِ دِ تمہِ فتنہٕ نِش تہِ نجات، یُس دجال تُلہِ تمہِ وقتہٕ، ییٚمہِ وقتہٕ اللہ تعالیٰ سوزِ امام مہدی علیہ السلامس، یعنی تتھ فتنس تہِ نِش تہِ نجات، دُنیہکِس تہٕ مرنہٕ کِس فتنس نِش تہِ نجات، عذابِ بڑِ، بڑِ، بڑِ عذابِ قبرٕ نِش تہِ نجات، حتیٰ کہ یُتُے یوت نہٕ کینٛہہ، عذابِ نار نِش تہِ اوس نجات منگان ذاتِ پاکِ حضرتی۔ حنفی چھِوا حنفی؟ نہ، بڑِ پہن ؤنِو۔ صُبحس چھا دعایہِ صُبح پران؟ کیٛاہ چھُ ونان؟ اللہم انی اسألک جنہ۔ پران چھِوا کِنہٕ نہ؟ واللہم اجرنی من النار۔ معنی، آ خدایا، بہٕ چھُسے سوال کران، مےٚ کر جنت عطا، مگر بہٕ چھُسے بیٚیہِ تہِ سوال کران، مےٚ دِ جہنم کہِ نارٕ نِش۔ دٔپِو، جہنمُک نار چھُ حق، میانیو بزرگو، میانیو جوانو۔ عن ابن عباس رضی اللہ عنہ، ابن عباس کران بیان رضی اللہ عنہ، دپان، مر النبی صلی اللہ علیہ وسلم بحائط من حیطان المدینۃ او مکہ۔ مےٚ کُن چھِوا؟ اصل کتھ بوزناوو۔ اکہِ باغہٕ کِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، امی باغہٕ کِنۍ پکان پکان چھُ تاجدارِ کائنات علیہ الصلوۃ والسلام، میانیو جوانو، میانیو بزرگو۔ ابن عباس ونان، نبی کریم علیہ الصلوۃ والسلامن ہسا بوز آواز۔ کیٛاہ بوزان؟ آواز وُچھِو کیٛاہ چھِ؟ آواز بوزُن، فسمع صوت انسانین، دۄن انسانن ہٕنٛز بوٗز نبیَن آواز، یعذبان فی قبورہما، یِمن قبرن منٛز اوس چلان عذاب۔ نبی صٲب درٛاو اکہِ دۄہ، تُہۍ چھِو حظ یہِ؟ اتہِ اوس دۄن قبرن چلان، ییٚمِس عذاب چلہِ سُہ دی نا کرٛٮ۪کہٕ، سُہ کرِ نا وہہِ تہٕ واے۔ یہِ بوٗز کنو حضرت رسول اکرم صلی اللہ علیہ وسلم، یُتُے یوت ہا نبی دپان نا، حضور فرماوان، یعذبان وما یعذبان فی کبیر۔ ہو یارو، یِمن نا چھنہٕ بٔڑ غلطی گٔمٕژ، یتھ پٮ۪ٹھ یِمن قبرِ منٛز عذاب چھُ چلان۔ نہ حظ، تیٚلہِ کیٛاہ چھُ کوٚرمُت آقا، یتھ پٮ۪ٹھ عذاب گوٚو؟ میون نبی ووت واپس، دوٚپُن، ثم قال، بلی کان احدہم لا یستتر من بولہ۔ اکھ اوس یِمو منٛز یُس نہٕ پِشاب کٔرِتھ چھِکو نِش پان اوس بچاوان۔ بہٕ کرٕ یِمن تہِ گُزٲرِش، مٔنٛزۍ مٔنٛزۍ چھِو تُہۍ کھرا کھرا تہِ کُنہِ جایہِ کران، باتھ روٗم تہِ کران تہٕ پینٹ تہٕ باقٕے چیٖز چھِکھ اگر وۄتھان آسہِ، دٔپِو، ییٚمِس پیشاب تگہِ نہٕ کرُن، چھِکہٕ چھِوا ونان؟ ہاں؟ تُہۍ کیٛاہ ونان؟ چھِکہٕ یا؟ چھِکہٕ اگر أمِس لارن، میون آقا فرماوان، اتھ چھِکہٕ لارنس پٮ۪ٹھ تہِ آسہِ أمِس قبرِ منٛز عذاب۔ أمۍ سٕنٛز کرٛٮ۪کہٕ کنو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اہن حض، دوٚیِم دوٚپُن، وکان الآخر یمشی بنمیمہ۔ یُس یہِ دوٚیِم اوس، یہِ اوس نہٕ غیبت کرنہٕ نِش بچان، یوٚت تہِ گژھِ ہا تتہِ اوس غیبت کران۔ بہٕ کرٕ عرض، بہٕ بوزو اتھ پٮ۪ٹھ پتہٕ جواب بڑِ پہن واللہ۔ یِمن ماجن بیٚنٮ۪ن یِم دوٗرِ نزدیٖک یور آیہِ، یِمن کرٕ بہٕ عرض، غیبت کرن واجِنۍ خاتوٗن تہِ آسہِ پگاہ عذابِ قبرس منٛز مبتلا۔ وۄنۍ ونن یِم غیبت کیٛاہ گٔے، بہٕ نِمہٕ ژھوٚٹ ؤنِتھ۔ تٔمِس انسان سٕنٛز کتھ کرٕنۍ یُس نہٕ پانس نِش آسہِ۔ یُس نہٕ تٔمۍ سٕنٛز کرٕنۍ، بڑِ پہن، بڑِ پہن وَن۔ سۄ کیٛاہ گٔے کرٕنۍ؟ بڑِ وَن۔ اتھ غیبتس متعلق ووٚن قرآنن، کیٛاہ تُہۍ کٔروا پننِس موٗدمٕتِس بٲے سُنٛد ماز کھیوٚن پسند؟ ساروی ووٚن نہ حض۔ دوٚپُن، ییٚمۍ غیبت کٲنٛسہِ ہٕنٛز کٔر، زن کھیوٚون موٗدمٕتِس بٲے سُنٛد ماز واللہ۔ وۄنۍ چھِ مےٚ پننٮ۪ن یِمن ماجن بیٚنٮ۪ن گُزٲرِش، یہِ عٲب چھُ زیادٕ یِمنٕے منٛز لبنہٕ یِوان۔ رلے کُنہِ جایہِ زٕ تہٕ لاجکھ کتھ کرنہِ دربار، فلٲنی نۄشہِ ہُنٛد تہِ ونان، فلٲنی کورِ ہُنٛد تہِ ونان۔ کٲنٛسہِ ٲسۍتن واپس آمٕژ تہٕ لٲجِکھ تٔمِس دٔلیٖل، کٲنٛسہِ ٲسۍتن یورٕ گژھان تہٕ لٲجِکھ تٔمۍ سٕنٛز دٔلیٖل۔ تیٚلی چھُنا کٔمۍ تام ووٚنمُت، یِم مارٮ۪ن، یِمن امہِ حالہٕ کھۄرن نزدیٖک ؤسِس تہِ مگر کتھ گژھن نہٕ بند کینٛہہ۔ اوے موٗجوٗب کوٚر تاجدارن بیان، دوٚپُن، میں نے جہنم میں سب سے زیادہ عورتوں کو پایا۔ کیٛاہ؟ دوٚپُن، تکثرن اللعانات۔ یِم چھِ کانٛہہ تہِ چیٖز راونس لعنت کران، بچہِ نیرِ نٮ۪بر، یی نہٕ ہے لعنت پیٚیہِ، شراپٕچ راے تہٕ لعنت پیٚیہِ، کانٛہہ چیٖز گژھِ تہٕ لعنت پیٚیہِ۔ دوٚپُن، گۄڈٕنیُک وجہ چھُکھ یہِ، یِم چھِ لعنتان۔ دوٚیِم وجہ چھُکھ یہِ آگاہ کُس؟ دوٚپُن، یِم چھِ پلو لاگان، تِم چھِ تیٖتۍ تنگ، تنگ پلوو سۭتۍ یِہِنٛدۍ جسمٕکۍ اعضا چھِ نٮ۪بر نیران۔ امہِ موٗجوٗب تہِ لعنت۔ نہ حض، ترٛیٚیِم کیٛازِ؟ دوٚپُن، غیبت کرنس منٛز چھِ مشہوٗر خاتوٗن۔ اوے اوس پرٛانیو ووٚنمُت، دوٚپُن، زبانہِ ہِنٛدۍ تہِ تیز چھِ، تلوارِ ہِنٛدۍ کھۄتہٕ تیز چھِ زبان۔ حضرت کیٛازِ؟ دوٚپُن، تلوار اگر یہِ چھِ اکہِ لٹہِ ماران، مگر زبان اگر چلے، یہِ چھِ ہتہٕ ؤدنٕے خانن امہِ حالہٕ ڈونٛٹھ ژھٕنان۔ معاف کٔرۍزیو، ہتن خاندانن چھِ کٲنٛسہِ ہٕنٛز کتھ خراب ژھٕنان کٔرِتھ۔ اوے ووٚن میٲنۍ نبیَن، اپُز اگر ؤنِو، یہِ چھِوا؟ نہ، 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 بڑِ پہن وَن۔ اپُز حضرت اتھ کتھ۔ دوٚپُن، ییٚلہِ دۄن بٲژن لڑٲے گژھِ، ییٚلہِ دۄن قبیٖلن لڑٲے گژھِ، ییٚلہِ دۄن پیٚترن لڑٲے گژھِ، اہن حض، امہِ ساتہٕ کیٛاہ کر؟ دوٚپُن، یُتُے وَنُس، اپُز کیٛاہ وَنکھ ژٕ؟ یُتُے وَن، ییٚمِس مےٚ چھِ لڑٲے، یہِ آو نہ۔ دوٚپُن، نہ حض، تٔمِس اوس واریاہ احساس۔ دوٚپُن، مےٚ کیٛاہ گوٚو راتھ، مےٚ اوس جہل کھوٚتمُت، مےٚ حض سمکھیو پٔرسنل، مگر تٔمِس چھُنہٕ وۄنۍ بُتھ ژےٚ کُن لگان۔ ییٚمِس ووٚنُن، نہ حض، سُے اوس چانہِ کتھ کران، چونُے اوس سُہ رُت ونان۔ ؤنِو أمۍ رلہٕ بڑِ پہن وَن۔ دپان، اتٮ۪ن اگر کانٛہہ اپُز تہِ استعمال کرِ، اتھ اپزِس تہِ چھُ ثواب عطا کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اوے کر بہٕ عرض، یِمو منٛز سُہ یُس نہٕ پِشاب چھِکو منٛز پان بڑِ، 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 بڑِ۔ دوٚیِم اوس سُہ یُس زیادٕ اوس کران۔ بڑِ ونہٕ۔ اہن حض، یِمن دۄن ہُنٛد ییٚلہِ تاجدارن وۄنۍ بوٗز، میٛانیو بُزرگو، میٛانیو جوانو، نبی پاک فرماوان، ثم دعا۔ اتہِ ووٚنُن أکِس، تلا بجریدۃ، تلا اتٮ۪ن اکھ لوٗر۔ کیٛاہ؟ وٕچھ بہٕ بوز سبحان اللہ بڑِ، اگر تُہۍ مےٚ باسان عاشق ٲسِو حضوٗرن ہٕنٛدِ علمٕکۍ، واللہ۔ نبی پاک تہِ چھُ پکان، یار تہِ چھِ پکان، کٲنٛسہِ یارس اتھِ، لیکن میرے نبی نے قدم روک کر کہا، یارو، یہاں دو قبر والے ہیں۔ بیٚیہِ رژھا وَن بڑِ۔ یُتُے یا نبی نانا، دوٚپُن، نبی چھُ یہِ تہِ زان، یِمو کُس گۄناہ چھُ کوٚرمُت۔ کتہِ کٔرٕتھ ژےٚ کتھ؟ تیٚلی ووٚنمَے نہٕ ٲدۍ، اتھ یی نہٕ مزے وننہٕ۔ ولہٕ بنہٕ ونہٕ بہٕ۔ دوٚپُن، یہِ پتہ قبر، یہِ تہِ چھِ مےٚ پتہ۔ بڑِ، بڑِ، بڑِ وَن۔ گۄناہ چھُ کوٚرمُت تہٕ کتھ گۄناہس پٮ۪ٹھ چھُ وٕنکٮ۪ن تُلان؟ وۄنۍ زن کرٕ ہا بہٕ عرض، پتہٕ بوزا بہٕ جواب بڑِ۔ یُس نبی زمین اندر ہیٚکہِ معلوم کٔرِتھ یِمن دۄن کیٛاہ پرابلم چھِ میانیو جوانو، سُہ آسہِ نا یتھ جماعتٕکۍ حال وٕنکٮ۪ن وٕچھان۔ اوے کرٕ بہٕ عرض پننٮ۪ن جوانن، پننٮ۪ن بزرگن، کاجن، حضور علیہ السلامن ہٕنٛز اطاعت تہٕ فرما بردٲری کر کر پنٕنۍ زندگی گزار۔ حضور فرما، مےٚ ہسا کوٚر کٔمِس تام آلو، دوٚپُم، اَتٮ۪ن سا کھٔزٕر لوٗر، یَتھ وَنان، تُہۍ چھِوا لوٗرٕے وَنان؟ لۄکُٹ لورِ ٹُکنان، اَتھ کیٛاہ حض کَرٮ۪کھ؟ دوٚپُن، فکسرہا، نبی صٲبَن پھٕٹرٲو یہِ لوٗر۔ حضوٗرن؟ اہن حض، لوٗر پھٕٹرٲوِتھ کیٛاہ گوٚو؟ دوٚپُن، کسرتین، ییٚلہِ اَتھ زٕ حِصہٕ وۄنۍ گٔے۔ کٔژ؟ پھٕٹرٲوِتھ کٔژ حِصہٕ گژھن؟ کیٛاہ حض کوٚرُکھ؟ دوٚپُن، فوضع علی کل قبر منہما کسرۃ، أکِس پٮ۪ٹھ تھٲوٕم اَکھ، بیٚکِس پٮ۪ٹھ تھٲوٕم۔ اَمہِ منٛز گژھِ وۄنۍ اصل مسلہٕ حل، اگرچہِ مےٚ عذابِ قبر موضوع چھُ، مگر عقیدٕچ اکھ اہم کتھ ونہو بہٕ اتٮ۪ن۔ کٲنٛسہِ گژھِ نہٕ انکار، حضرت، سُہ کٔرِن سا مےٚ سۭتۍ کتھ، بہٕ سنبھالن سُہ پانے۔ مگر توتام کٔرِو تُہۍ بیدٲری ہُنٛد ثبوت۔ واللہ، دوٚپُن، مےٚ کریٛاو بڑِ وَن، بڑِ وَن۔ ژےٚ کیٛاہ حض کوٚرُتھ؟ دوٚپُن، اکھ حصہٕ ترٛووُم، بیٛاکھ حصہٕ ترٛووُم۔ حضرت کیٛازِ؟ دوٚپُن، لعلہ ان یخفف عنہما ما لم تیبسا او الی ان یبسا۔ دوٚپُن، یُتُے یوت نا یار وۄنۍ۔ دوٚپُن، نبی، ژےٚ کیٛازِ لوٗر یتھ پٮ۪ٹھ تہِ لوٗر؟ حضور ووٚن، دوٚپُن، یوٚتام یہِ لوٗر تر روزِ، توٚتام کرِ رۄب یِمن عذابس منٛز تخفیف۔ بہٕ کرٕ ہا عرض، یُس وۄنۍ سورہ کوثر اتہِ پرِ، تیٚلہِ نا آیوٕ تۄہہِ سمجھ۔ تُہۍ چھِو مےٚ باسان یپاری سٲری۔ یُس اتہِ قل ہو اللہ، یُس اتہِ الحمد، یُس یِمن دعا، تُہۍ چھِو حض مےٚ کُن سٲری؟ ییٚلہِ لورِ چھُ یہِ اثر، امہِ سۭتۍ گژھِ عذاب۔ جواب بوزے بہٕ بڑِ۔ یُس قبرستان آسہِ گژھان، پتہٕ آسہِ الحمد تہٕ قل ہو اللہ عذاب۔ بڑِ وَن۔ تیٚلہِ کرٕ بہٕ عرض پننٮ۪ن جوانن، ییٚلہِ لورِ چھُ یوٗت طاقت، آبس چھُنہ، ژۄچن چھُنہ، رُہن پوش چھُوا کران؟ کۄٹھیو ٲسۍزیو کران۔ أہے أہے حدیث چھُ تتھ تہِ گواہ۔ تِکیازِ لورِ منٛز کیٛاہ حض چھُ نبی، ییٚمہِ لورِ سۭتۍ یِمن عذابس منٛز کمی؟ دوٚپُن، یہِ لوٗر چھِ کران ذِکرِ ذاتِ پاکہِ حضرتی۔ وۄنۍ چھُنہ قرآن ونان، یسبح للہ ما فی السماوات، یہِ کینٛژھا دُنیاہس منٛز چھُ، یہِ چھُ تسبیح کران پروردگار سٕنٛز۔ ییٚتی چھوا؟ تیٚلہِ زن کرٕ بہٕ عرض یِمن پننٮ۪ن جوانن، بزرگن، خۄش اعتقادن، ہر کانٛہہ چیٖز چھا کران یادِ خۄدا کِنہٕ کانٛہہ کانٛہہ؟ بڑِ وَن۔ پنہٕ ؤتھٕر تہِ، گاسہٕ تہِ، کُلۍ تہِ۔ قل ہو اللہ کرِ نا؟ انا اعطینا کرِ نا؟ قل اعوذ برب الناس کرِ نا؟ الحمد شریف کرِ نا؟ آیت الکرسی کرِ نا؟ سورہ بقرہ للہ ما فی السماوات ٲخر آیت کرِ نا؟ اوے موٗجوٗب چھِ أسۍ قبرن پٮ۪ٹھ دعا کران تہٕ قرآن پران، تِکیازِ عقیٖدٕ چھُ کہِ یِمن چھُ اللہ تعالیٰ عذابس منٛز معٲفی دِوان۔ نہ بڑِ وَن۔ اوے کرٕ بہٕ عرض، مگر وۄنۍ چھا عذابِ قبر؟ ہا کِنہٕ نہ؟ نہ، تیٚلہِ نہ آوٕ سمجھی۔ عذابِ قبر۔ تِکیازِ أمِس آسہٕ چھِکہٕ کھسان پلون پیشابہٕ سۭتۍ، أمِس تہِ اوس عذاب چلان، بیٛاکھ اوس کران بڑِ۔ اگر اکے حدیث تہِ یاد تھٲوِن، یہِ تہِ چھُ میانہِ خٲطرٕ کٲفی۔ بیٛاکھ اوس کران غیبت، حضور فرماوان، أمِس تہِ اوس عذاب چلان۔ وۄنۍ چھُ سُہ بیٛاکھ مسلہٕ، رۄب سٕنٛدۍ محبوبن عذاب کم، مگر گۄڈٕ چھُ مانُن کہِ عذاب قبر برحق ہے۔ اوے موٗجوٗب کرٕ بہٕ عرض، ترمذی شریفس اندر روایت، دپان، کان عثمان رضی اللہ عنہ، ییٚلہِ ییٚلہِ عثمان غنی اوس قبرِ نزدیٖک یِوان، یُکنُے چھوا؟ عثمان غنی۔ پتہٕ کٔرۍزیو، ییٚلہِ قبرستان ٲسِو وٕچھان، اتہِ ٲسۍزیو عبرت رٹان، پنُن پان ٲسۍزیو یاد کران۔ اہن حض، کیٛاہ اوس کران؟ دوٚپُن، اذا وقف علی قبر، ییٚلہِ عثمان غنی کتٮ۪ن اوس یِوان؟ بڑِ پہن وَن۔ دپ، عثمان غنی تہِ چھُ قبرستان اوسمُت۔ وۄنۍ ما روٗد مسلے؟ تُہۍ تہِ ٲسۍزیو۔ حضرت امہِ پتہٕ کیٛاہ حض اوس کران؟ دوٚپُن، بكى حتى يبل لحيته۔ یوٗت اوس ودان، ودان، ودان ٲس دٲر گژھان أدٕر۔ لحیتُن چھِ ونان کتھ؟ دارِ۔ بكى حتى يبل لحيته، یوٗتاہ أمِس اوس گژھان یہِ امہِ حالہٕ ریشہِ مُبارک تر۔ حضرت امہِ پتہٕ کیٛاہ حض دوٚپُن؟ فقيل له، عثمان غنیس آو وننہٕ، مےٚ کُن چھوا؟ ووٚنہس کیٛاہ حض؟ دوٚپُن، تذكر الجنة والنار فلا تبكي۔ دوٚپُن، ییٚلہِ ژٕ عذابِ جہنمُک چھُکھ تذکرٕ کران، ژٕ چھُکھ نہٕ یوٗت ودان، ییٚلہِ ژٕ چھُکھ پران، ژٕ چھُکھ نہٕ یوٗت ودان، وتبكي من هذا۔ از چھُکھ یتھ پٮ۪ٹھ یوٗت ودان، اورٕ ووت عثمان غنی، ییٚتہِ چھوا؟ ووٚنُن کیٛاہ؟ دوٚپُن، فقال إن رسول الله صلى الله عليه وسلم قال۔ عثمان ووت، دوٚپُن، مےٚ چھُ وُچھمُت، بیان کوٚر رسوٗلِ خۄدایَن۔ اے اللہ تعالیٰ تھٲینو یِمن دہانن سلامت، یُس یُس درود پران، یُس نہٕ تۄہہِ منٛز پران، تٔمِس گژھِ جنتٕچ وتھ مٔشِتھ۔ مےٚ نِش نیٖزیو تُہۍ گارنٹی، مٔشِتھ گژھِ أمِس۔ یُتھُے أمِس دَپن جنتس گژھ، أمِس یی نہٕ اَتھے وَتھے۔ کیٛازِ حضوٗرو فرموو، تُہۍ چھِو حض یہِ؟ یُس نہٕ میون ناو بوٗزِتھ کیٛاہ پرِ، تٔمِس گژھِ جنتٕچ۔ اَسہِ چھا مٔشراوٕنۍ کِنہٕ زینٕنۍ؟ تیٚلہِ کٔرِو عرض واللہ۔ إن رسول الله، دَپان فرموو رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم، إن القبر أول منزل من منازل الآخرة۔ دوٚپُن عثمان غنی رضی اللہ عنہ ونان، میون نبی اوس فرماوان صلی اللہ علیہ وسلم، قبر چھِ انسانس گۄڈنِچ منزل، ٲخرتٕچ گۄڈنِچ منزل کۄس؟ دٔپِو، قبرِ ہُنٛد ناو ہیوٚتا عثمان غنیَن تہِ، خۄدایَن تہِ، نبی صٲبن تہِ، عائشہ صدیقہن تہِ۔ پتہٕ کۄس کتھ کرٕ بہٕ اتھ بارس منٛز؟ مگر بہٕ کرٕ عرض واللہ۔ دوٚپُن، قبرِ ہٕنٛز منزل چھُ گۄڈنیُک منزل ٲخرت کُن۔ فإن نجا منه فما بعده أيسر منه۔ یتھ پٮ۪ٹھ بوزے بہٕ جواب بڑِ۔ دپان، یُس امہِ عذابِ قبرٕ نِش آزاد رب چھُ امہِ پتہٕ ہر کانٛہہ مرحلہٕ اہنٛدِ خٲطرٕ آسان کران۔ اہن حض، یُتُے یتھ دوٚپُن نہ، وَإِن لَمْ يَنْجُ مِنْهُ فَمَا بَعْدَهُ أَشَدُّ مِنْهُ۔ یُس اتھ قبرِ منٛز آو بِچور، یہِ کُنُے چھوا؟ ییٚمِس امہِ قبرِ ہُنٛد عذاب، أمِس کیٛاہ حض گژھِ؟ میون نبی فرماوان صلی اللہ علیہ وسلم، اتھ قبرِ ہٕنٛدِس عذابس منٛز پھسن وٲلِس اتھ ٲخرتُک ہر کانٛہہ مرحلہٕ کرٛیوٗٹھ واللہ۔ اوے ٲسۍ نبی ونان، خدایا، عذابِ قبرٕ نِش دِ۔ ما چھِو کتھ کران؟ پتہٕ کس کرٕ بہٕ دعا؟ خدایا، عذابِ قبرٕ نِش دِ۔ وقال رسول الله صلى الله عليه وسلم، ما منظرا قط إلا القبر أفظع منه۔ مےٚ ہسا وُچھ وۄنۍ نبی بیان، کٕہٕنۍ تہِ منظر چھُنہٕ قبرِ ہٕنٛدِ عذابہٕ کھۄتہٕ سخ۔ ساروی کھۄتہٕ زیادٕ منظر تہٕ مرحلہٕ یُس سخ چھُ، سُہ کیٛاہ چھُ؟ عذابِ۔ بڑِ پہن وَن۔ اوے ووٚن میٲنۍ تاجدارن، دوٚپُن، ییٚلہِ انسان مرِ، أمِس چھِ دُنیاہس منٛز ترٛےٚ یار آسان۔ کٔژ؟ تُہۍ ما گٔے بور؟ تیٚلہِ کٔرِو کتھا کتھا۔ کٔژ یار؟ ترٛٮ۪ن یارن کیٛاہ حض ناو؟ دوٚپُن، اکھ گوٚو مال، یہِ تہِ چھُ یار آسان۔ دوٚیِم گوٚو عیال اولاد، یہِ تہِ چھُ یار آسان۔ ترٛیٚیِم گوٚو، یہِ تہِ گٔے دُنیاہس منٛز یار۔ یہِ کُنُے چھوا؟ مگر انسانس چھا ترٛٮ۪نوٕنی سۭتۍ یاران کِنہٕ دۄنۍ سۭتۍ؟ اگر عملہِ سۭتۍ آسہِ ہا، تیٚلے اوس یہِ پاس۔ أمِس کٔژن سۭتۍ چھُ؟ دۄن سۭتۍ ہسا۔ بہٕ وَنہٕ یورے، مالس سۭتۍ یاران چھُس کِنہٕ نہ؟ تۄہہِ تہٕ مےٚ تہِ کیٛاہ آسہِ وٕنکٮ۪ن ذہنس منٛز؟ کپٲرۍ زینو، کپٲرۍ کِتھ پٲٹھۍ زینو، کپٲرۍ کماوو، کپٲرۍ کیٛاہ، ژوٗنٛٹھۍ کۭتیاہ وسن، دانہِ کوٗتاہ نیرِ، باقٕے چیٖز کۭتیاہ یِن، دُکانس منٛز کٕم کٕم چیٖز انہٕ بہٕ، ییٚمہِ سۭتۍ زیادٕ وۄتھن، بہٕ کوٚت گژھٕ ییٚتٮ۪ن مےٚ کم میلہِ، صرف مال بچاوُن۔ صحیح چھا کِنہٕ نہ؟ یہِ تہِ چھُ یار۔ ؤنِو، عیالس ہیوٗ یار چھا کانٛہہ؟ تُہۍ نہ چھِو کتھٕے کران۔ یا کٔرِو یی، نتہٕ کٔرِو یی۔ عیالس ہیوٗ یار چھا کانٛہہ؟ دٔپِو، یِم چھِ دۄنوَے بٔڑۍ یار۔ مگر زوٗنٛد میا نبی، دوٚپُن، ییٚلہِ مال آسہِ یار، یہِ تہِ ترٛایی پگاہ۔ ترٛایا کِنہٕ نہ؟ کتٮ۪ن؟ نہ، نہ، گرے۔ یِہوٚے چھُ حدیثُک مفہوٗم، سُہ ہن بوز۔ مال کتہِ چھُ ترٛاوان؟ اگر گٔر لٲگِتھ آسہِ، نٮ۪بر کرِ نا کِنہٕ لٲگِتھ تھاین؟ اگر وٲج لٲگِتھ آسہِ، نٮ۪بر کرِ نا کِنہٕ لٲگِتھ تھاین؟ اگر کٲنٛسہِ ماجہِ بیٚنہِ ہار آسہِ، تھاے نا کِنہٕ نٮ۪بر کرِ؟ حتیٰ کہ معاف کٔرِو، تِم پلو تہِ چھِ نٮ۪بر یِوان، یِم پلو أمِس مرنہٕ وِزِ لٲگِتھ چھِ آسان۔ چھُ عام فام پلو یِوان اننہٕ أمِس لاگنہٕ خٲطرٕ۔ اوے چھم پننٮ۪ن جوانن گُزٲرِش، مالس سۭتۍ کرکھ محبت، یہِ چھُے دِوان گرے اجازت، ییٚتہِ اور یِمے نہٕ بہٕ سۭتۍ۔ ؤنِو، قبرِ منٛز آیا کٲنٛسہِ 10,000 سۭتۍ؟ بڑِ وَن، 20,000 آیا کٲنٛسہِ سۭتۍ؟ دٔپِو، یہِ کینٛژھا کمو، یہِ چھُ أتی روزان۔ کتٮ۪ن؟ بڑِ وَن۔ گرِ اپور چھا پکان؟ امہِ پتہٕ ووٚنُن دوٚیِم یار گوٚو عیال، یہِ چھُ یار اصل۔ کیازِ؟ دوٚپُن، قبرستان تام چھُ سۭتۍ یِوان۔ شاید آیوٕ نہٕ سمجھ کینٛہہ۔ نیٚچوٗ سۭتۍ کِنہٕ نہ؟ نیٚچوٗ تہِ سۭتۍ، پنٕنۍ باقٕے رشتہٕ دار تہِ سۭتۍ۔ مگر اوٚتُے تام، یوٚتام قبرِ وال چھا نیٚچوٗ سۭتۍ وسان؟ اتہِ تُلان یِم امہِ حالہٕ میانیو جوانو لۄکٕٹۍ لۄکٕٹۍ میٚژِ پھٔلۍ تہٕ نیٚچوٗ یہِ تہِ لایان۔ ہاں، ییٖژہن چھِ پھیران چھُس، ودان چھُ، مگر 3 دۄہ، 4 دۄہ، 10 دۄہ گٔژھِتھ چھا یاد روزان؟ زُوَ وندو کتھ کٔرِو اللہ۔ کمہِ خٲطرٕ کرِ تیٚلہِ انسان پننِس پانس ڈاکھ؟ نہ زمیٖن روزان، نہ باغ روزان، نہ عیال روزان، مال روزان، چیٖز روزان۔ اہن حض، روزِ عملٕے یوت۔ حضور ونان، دپان، نہ چھُ اتھ عملہِ سۭتۍ کانٛہہ یاران لاگان، یۄس عمل پگاہ قبرِ منٛز تہِ سۭتۍ روزِ ہس۔ اگر عمل رٕژ آسہِ، ؤنِو دھوکہٕ دِیا؟ بڑِ وَن۔ اگر بُرٕ تہِ آسہِ، ؤنِو دھوکہٕ دِیا؟ نہ، یہِ چھُ بُرٕ تہِ سۭتۍ تہٕ رٕژ تہِ سۭتۍ۔ یہِ کتھ آیہِ نہٕ مےٚ باسان سمجھ کینٛہہ۔ بُرٕ عمل ٲسۍتن، نہ، بڑِ وَن۔ أتی یوت ہا کِنہٕ قبرِ منٛز تہِ؟ أمِس ٲسۍتن رٕژ، سۄ تہِ سۭتۍ۔ مگر مسلہٕ چھُ وۄنۍ یُتُے بہٕ کرٕ عرض، یۄس اکھ زیادٕ اتھ منٛز یارانس منٛز وفادٲری کرِ، یُکنُے چھِوا؟ وَن میانہِ کنہِ چھُے با خۄدا، اتھ وفادار عملہِ اوسا پتہٕ پتہٕ پکُن کِنہٕ نہ؟ اتھ سۭتۍ ٲسا زیادٕ یاران تھاوُن کِنہٕ نہ؟ یا ہا کِنہٕ نہ؟ تۄہہِ چھا کانٛہہ نیٚچوا وُچھمُت ییٚمۍ قبر بنٲو پۄختہٕ مٲلِس؟ تِکیٛازِ اتھ منٛز ما وسی آب واب، وَلہٕ بہٕ بناوے سِمٹِڈ۔ کانٛہہ چھُوا وُچھمُت گرمی ما آسی فین تھاوان؟ کانٛہہ چھُوا وُچھمُت نہ حض تۭر ما لگی بٕلَوَر تھاوان؟ کملا چھا تھاوان؟ اجازت چھا؟ قطعاً نہٕ واللہ، تمام چیٖزن چھِ چھُٹی میانیو جوانو، نتھ نیونُے چھُ وسان۔ ہا کِنہٕ نہ؟ تۄہہِ نہ کتھٕے آے تیٚلہِ۔ نتھ نیونُے چھا؟ وۄنۍ اوسا یاران عملہِ سۭتۍ کرُن کِنہٕ نہ؟ تِکیٛازِ؟ بہٕ بوزے جواب بڑِ۔ ییٚمِس وۄنۍ عمل رٕژ آسہِ، آگن ووٚن، دوٚپُن، اکھ دِیَس قبرِ منٛز تہِ تار، پُلہِ صراطس تہِ تار، ہایس قیامت کہِ دۄہ نبی صٲبُن تہِ دیٖدار۔ مگر ییٚمِس عمل بُرٕ آسہِ، أمِس کیٛاہ حض گژھِ؟ میون نبی علیہ السلام فرماوان، ییٚلہِ انسان چھُ مران، اصل اکھ کتھ چھُ، بہٕ سپدٕ امہِ پتہٕ رۄخصت۔ ییٚلہِ انسان چھُ مران، أمِس کیٛاہ حض گژھِ؟ انسانس چھُ مٔرتھٕے غسل کران، صحیح؟ بڑِ پہن۔ پلو لاگان، تتھ پلون کیٛاہ ونان؟ بڑِ، بڑِ۔ کھوٗژِو ما؟ یہِ چھُ لاگُن تۄہہِ تہٕ مےٚ اکہِ دۄہ۔ اتھ کیٛاہ ونان؟ کفنہٕ پتہٕ کیٛاہ حض میون آگہٕ ونان صلی اللہ علیہ وسلم؟ امہِ پتہٕ پرنَے بڑِ۔ مگر ییٚلہِ ژےٚ تابوٗتس منٛز برنَے نا، تابوٗتس، نعرہ تکبیر، نعرہ رسالت، اسلام، اسلام، آل جموں و کشمیر تحریک صوت الاولیاء، حضرت علامہ مولانا فیاض احمد رضوی صاحب، حضرت علامہ مولانا فیاض احمد رضوی صاحب، رضوی صاحب قدم بڑھاؤ۔ آل جموں و کشمیر تحریک صوت الاولیاء، آل جموں و کشمیر تحریک صوت الاولیاء، آل جموں و کشمیر تحریک صوت الاولیاء۔ تُہۍ چھِوا مےٚ کُن سٲری؟ صلی اللہ علیک یا رسول اللہ۔ تۄہہِ گوٚو مےٚ باسان مٔشتٕے، تُہۍ ٲسِو تَن اَصٕل پَران۔ دوٚپُس، یا نبی چان دستگیری کٔرِو گۄناہ۔ علیک یا رسول اللہ وسلم۔ بس ٲخٕر کٔرِتھ کتھ کر بہٕ، بہٕ سپدو رۄخصت۔ یُکنُے چھوا؟ یہِ اکھ بوٗزوا کِنہٕ حضرتن دِمو مایِک؟ یہِ اکھ بوٗزِو۔ ییٚلہِ انسان چھُ أمِس گۄڈٕ کران غسل، غسل ؤلِتھ کران ولن، کفن ؤلِتھ پران۔ ییٚلہِ أمِس تابوٗتس منٛز بران، گژھان کیٛاہ؟ دوٚپُن، أمِس چھِ اَمی ساتہٕ پتہ لگان، مےٚ چھا قبرِ منٛز عذاب کِنہٕ مےٚ چھُ قبرِ منٛز سہوٗلیت، مےٚ چھا قبرِ منٛز جنت کِنہٕ مےٚ آو قبرِ منٛز نار اننہٕ۔ اہن حظ، کَمہِ سۭتۍ؟ دوٚپُن، یُتھُے یہِ تابوٗتس یِوان برنہٕ، أمِس چھِ قبر منکشف گژھان، بہٕ بوزٕ پتہٕ جواب بڑِ۔ أتی چھُ اگر أمِس عذاب نہ، یہِ چھُ رۄبِ کعبس اَمی ساتہٕ معٲفی منٛگان، میانیو جوانو۔ یہِ چھُ باقین تہِ دِوان بارو، رۄبا میان واپس، مگر واپس انناونہٕ خٲطرٕ چھُنہٕ کانٛہہ انسانٕے۔ ون واپس ہیٚکیٛاہ یِتھ؟ بڑِ، بڑِ۔ ہیٚکیٛاہ یِتھ؟ قطعاً نہٕ کِہیٖنۍ، تِکیٛازِ اَمہِ پتہٕ چھُنہٕ وۄنۍ مرحلہٕ واپس یِنُک کینٛہہ۔ اہن حظ، اَمہِ پتہٕ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ اگر یہِ نیک اوس، یتھ پٮ۪ٹھ بوزے بہٕ جواب بڑِ۔ دوٚپُن، اہنٛدِ خٲطرٕ چھُ قبرِ منٛز آسان رۄبِ کعبن فرش و فروش جنتُک کوٚرمُت۔ اوے ووٚن حضرت شیخ العالمن، آز چھُ شاید تٔمۍ سُنٛد کمٕے دۄہ چھُنہ؟ اچھا، یہِ چھُ ییٚمۍ سُنٛد، حضرت سید علی عالی بلخی رحمۃ اللہ علیہ سُنٛد عرس مبارک۔ مگر شیخ العالمن فرمو، دوٚپُن، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاے، کینٛہہ گٔے صاحبو جان ویرے، کینٛہہ گٔے زیرے اکہِ گُمراہ۔ وۄنۍ روٗدا یاد کینٛہہ؟ وۄنۍ چھا عمل نیک کرٕنۍ؟ تۄہہِ نے اہن حظ کٕہٕنۍ ونان۔ بیٚیہِ روٗزوا یِتھَے پٲٹھۍ میٲنۍ پٲٹھۍ؟ کروا؟ انشاءاللہ ؤنِو۔ کروا؟ أتھۍ ووٚن، دوٚپُن، 10 بٲژ پٲلِم، سۭتۍ کانٛہہ نہٕ لوٚگمو، ناحقے کھوٚٹُم حقس نِش پان۔ دوٚپُس، رویہِ نازنیٖن حضرت سٲنۍ دِل حضرت۔ وسلم۔ اکہِ لٹہِ پٔرۍتو محبتن تہٕ بس بہٕ دِمہٕ حضرتن مایِک۔ دوٚپُس، شوق چھُم واتنہٕ در مدینہ، متھ أچھن کھایہِ حضرت۔ یا رسول اللہ۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا۔ ربا، یِم اتھٕ دٲرِتھ یِہِنٛدۍ حاجت روا۔ خدایا، یِم اتھٕ دٲرِتھ یِہِنٛدۍ حاجت روا۔ اتھٕ دارن والٮ۪ن یٲری، آمیٖن کرن والٮ۪ن یٲری۔ یِم بے روزگار روزگار، یِم بے کار تِمن رٕتۍ کار، یِم بے اولاد تِمن نیک اولاد، تِمن سوٗزِتھ تِمن پوشہٕ ناو۔ ہا خدایا، اسہِ تہِ کر یتھ جماعتس سان سارنٕے نارس گُلزار۔ خدایا، یِم جیلن اندر بند کرُکھ آزاد، سون پیٖر صٲب کرُن آزاد، سون داودی صٲب کرُن آزاد۔ پنُن گرٕ بصحت و سلام دِس، بیٚیہِ ییٚمہِ مِشنٕچ کرٕنۍ خدمت، رِہٲیی ہٕنٛدۍ اسباب کرُس عطا، یِم باقٕے تہِ بند تِم تہِ کرُکھ آزاد۔ اللہ، یِم گٔے تِمن کر مغفرت۔ اسہِ چھُ مولوی صٲب گُزریومُت، ناو علی محمد أمِس ناو، اللہ تعالیٰ کٔرِن أمِس تہِ مغفرت۔ یۄس تہِ دیٖنی خدمات آسن کٔرمٕژ، امامت، باقٕے چیٖز، خطابت، اللہ تعالیٰ کٔرِنس قبوٗل، تمیُک ثواب کٔرِنس عطا۔ ربا، یِم گٔے تِمن کر مغفرت۔ اسہِ زِندن اصلُک ہدایت، تِمن تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سہل تہٕ آسان، تمہِ وقتہٕ یٲرۍ۔